ہما خۄجہِ صٲب چھا ییٚتہِ؟ اچھا، ٹھیٖک۔ او، ییٚتہِ چھُ۔ کُس مالا چھُ تیار؟ خۄجہِ صٲب، السلام علیکُم۔ صٲبَس چھِ یہِ لوٗر آسان سۭتی، ہاں۔ خۄجہِ صٲب، سلام حظ کٔر۔ وعلیکُم السلام۔ چھِو حظ ٹھیٖک؟ کیٛاہ سا، تُہۍ چھِوا ٹھیٖکٕے؟ اَصٕل پٲٹھۍ چھِو حظ؟ اَہَن حظ، شُکُر حظ خۄدایَس۔ یہِ لوٗر تھاوا ییٚتٮ۪ن؟ نہ، نہ۔ تہٕ بیٚیہِ ٲسِو حظ ٹھیٖک؟ صحت اوس حظ ٹھیٖک؟ گَرٕ بار ٹھیٖک؟ اَہَن حظ، شُکُر حظ خۄدایَس کُن۔ اچھا۔ کران چھُ یہِ سبزی، یژھانٕے اوسا؟ گرم چھُ نیٚبرٕ، تۄہہِ چھُو AC وے سی کمرس منٛز نا ییٚتٮ۪ن ٹھنڈی آسان۔ ہَتو خۄجہِ صٲبنِس گرس گژھِ نا AC آسُن، کیٛاہ چھُکھ کران ژٕ؟ تہٕ باقٕے ٲسِو حظ ٹھیٖک؟ آ، اَصٕل یژھانٕے پٲٹھۍ، اَصٕل پٲٹھۍ، اَصٕل۔ بہٕ حظ چھُس کران یِمن حِساب نا۔ یِمن مٹر پٮ۪ٹھ ٲسۍ نا لُکو نِمٕتۍ پونٛسہٕ۔ اَہَن حظ۔ أتھۍ چھُس کران حِساب وۄنۍ۔ تہٕ مےٚ دوٚپ یہِ ہا یہِ، وۄنۍ کٔرۍتو کٲم حظ خۄجہِ صٲب، رۄپیَس 4 لَچھ دیٖتو تُہۍ مےٚ۔ پَرُس کَرے مےٚ تۄہہِ سۭتۍ اَصٕل حِساب، پَرُس کَرے تۄہہِ سۭتۍ کار، مےٚ تہِ زینے رۄپیہِ 10۔ بَلاے تۄہہِ تہِ زینیوٕ پَتہٕ تہٕ رۄپیَس 4 لَچھ چھِم ضوٚرَتھ، بوٗزوا؟ ژےٚ خٲطرٕ کِتھ؟ حظ، آز چھُنہ یہِ سارن پوٗری، گژھِ نا وۄنۍ تیار۔ مطلب، سارن پوٗری لوٚگ تیار گژھِ؟ اَتھ حظ، کیٛاہ چھُ خۄجہِ صٲب کران؟ سارن پوٗری لوٚگ تیار گژھنہِ۔ تہٕ مےٚ دوٚپ، یہِ ہا یہِ، بہٕ لاگہٕ تیٚلہِ کٲم تہٕ بہٕ لاگہٕ تیٚلہِ ہیوٚن۔ وۄنۍ تہٕ ناو کُس، یہِ نہٕ خامٕے ہٮ۪کھ، یہِ نہٕ کُس۔ تَس وٕچھ، پَرُس دیُت مےٚ مال، پَرُس اوس نہٕ اَصٕل، ژےٚ آوُے نہ فٲیدٕ۔ ہتا، یِمن چھِ تارن گٔے تہِ أڑۍ کران، مےٚ پتہٕ کیٛاہ گاٹہٕ دیُت واریاہ پتہٕ۔ أتھۍ حظ سارن پوٗریَس۔ کیٛاہ تام، کیٛاہ تام اوس کوٚرمُت، بہٕ خۄجہِ ما چھُ پانہٕ نیران نظر دِنہِ؟ نہ حظ، تہِ چھِ پَے، تۄہہِ چھُو نہٕ پانہٕ نیران، تۄہہِ چھُو نہٕ ٹایمٕے۔ تہٕ نہ حظ، سُہ بہٕ ہٮ۪مہٕ اَصٕل پَہَن، بہٕ کَتہِ ہٮ۪مہٕ یہِ گرٕ؟ بہٕ ہٮ۪تہٕ تُلہٕ نا وٕچھِتھ۔ اَدٕ 4 لَچھ کَتہِ چھِ؟ گۄڈٕ کَمٕے پَہَن۔ نہ، ژٕ دِ مےٚ 4 لَچھ برابر۔ پَتہٕ کٔہۍ ژٕ کٔہۍ ہٮ۪کھ مےٚ کٔہۍ؟ وۄنۍ یہِ ریٹ آسہِ، نہ، نہ، ژٕ وَن مےٚ، ہُمہٕ وَن ژٕ مےٚ، مےٚ کٔہۍ ہٮ۪کھ تہٕ ہُہ کٔہۍ دِکھ۔ ژٕ دِ مےٚ پرٛٲنۍ پٲٹھۍ، یِتھ کٔنۍ ژٕ سوٗدَس پٮ۪ٹھ چھُکھ مےٚ دِوان۔ ژٕ ہےٚ مےٚ سوٗد، ژٕ کیٛاہ ہٮ۪کھ مےٚ لَچھَس، تَمہِ حِساب پَتہٕ یہِ بَچہِ تہِ بَچہِ مےٚ۔ تہٕ نا، ژٕ کَر اَکھ چیٖز کٲم۔ آرتَس ترٛاو ژٕ بیٚیہِ یہِ مال۔ آرتَس پٮ۪ٹھ۔ تیٚلہِ کَرو اَکھ چیٖز۔ سُہ گوٚو بٕتھِ باقٕے یہِ پَتہٕ تیار گژھِ باقٕے مال، سارن پوٗری ہٮ۪مو أسۍ شیٚرکہِ اَتہِ، ژٕ تہٕ بہٕ۔ ہَتہٕ نا، مےٚ نا چھےٚ تیٖژ فرصت۔ ژٕ کر بروسہٕ آز مےٚ پٮ۪ٹھ، أسۍ ہٮ۪مو شیٚرکہِ اَتہِ۔ کر ژٕ آز مےٚ پٮ۪ٹھ بروسہٕ۔ ہَتہٕ نا، نا، مےٚ بیٚیہِ أسۍ کَرو بروسہٕ، کر ژٕ مےٚ پٮ۪ٹھ، أسۍ ہٮ۪مو شیٚرکہِ اَتہِ مال، رۄپیَس 10 لَچھ بَچَن، 5 لَچھ ژےٚ، 5 لَچھ مےٚ۔ کٲم گٔے میٛٲنۍ، رۄپیہِ چانہِ۔ محنت میٛٲنۍ، رۄپیہِ چانہِ۔ یہِ پَگاہ بَچہِ، نٮ۪صٕف گوٚوُے ژےٚ، رۄپیَس 10 لَچھ بَچَن، 5 لَچھ ژےٚ، 5 لَچھ مےٚ۔ کر ژٕ بروسہٕ آز۔ تُل، لیکھ۔ تہٕ نا، بہٕ کَتہِ چھُس تِتھ پٲٹھۍ کٲم کَران؟ ہے، ژےٚ مےٚ ووٚنُے آز سا، کر سا ژٕ شیٚرکہِ اَتہِ اَکہِ لَٹہِ۔ مہ سا ترٛاو، بوز۔ گۄڈٕنٮ۪تھٕے سوٗدَس پٮ۪ٹھ، سُہ چھُے ژےٚ تہِ گۄناہ تہٕ مےٚ تہِ گۄناہ۔ أسۍ کَرو سیوٚد پارٹنَرشِپ، شِرکت۔ شِرکت چھُ ثواب، یہِ چھُ ناجٲیِز شِرکت کَرُن تہٕ نا، نا، کینٛہہ۔ کَتھ بوز، کَتھ بوز۔ بہٕ چھُس ہٮ۪وان مال آرتَس پٮ۪ٹھ۔ نہ، نہ، آرتَس، بہٕ چھُس دَپان، بوز سا یِکُن، سۄ تہِ چھَنا پریشٲنی۔ کر سا ژٕ اَکہِ لَٹہِ مےٚ پٮ۪ٹھ بروسہٕ۔ أسۍ ہٮ۪مو یہِ شِرکٲتِس پٮ۪ٹھ مال، بیٚیہِ چھُ، مطلب، خۄداے تہِ رٲضۍ، کیٛازِ أسۍ چھِ پانہٕ ؤنۍ پارٹنر زٕ۔ مال ہن ہٮ۪مو، البتہ پونٛسہٕ چٲنۍ، محنت میٛٲنۍ۔ پَتہٕ وٕچھ ژٕ، لیکھ ژٕ چَک شِرکٲتِس پٮ۪ٹھ، بہٕ وَنَے پَتہٕ کیٛاہ چھُ کَرُن۔ کَتھ بوز، کَتھ بوز، کَتھ بوز، کَتھ بوز۔ مےٚ نا چھے فرصت تیٖژ۔ اَتھ لَگہِ صُبحَس مٔہنی، بہٕ پَتہٕ ژےٚ چھُے نہٕ، بہٕ کیٛاہ چھُس وَنان؟ محنت میٛٲنۍ، پونٛسہٕ چٲنۍ۔ ژےٚ چھے پونٛسَے یوت دِنۍ، باقٕے مٔہنی لَگن تِم مےٚ، بہٕ تھاوَے حِساب ہن لیٖکھِتھ۔ ژےٚ گژھِ نہٕ رۄپیَس 10 لَچھ بَچِنۍ۔ بیٚیہِ چھا کینٛہہ؟ ژےٚ گژھی نہٕ نۄقصان گژھُن کینٛہہ۔ گارنٹر چھُیا کانٛہہ؟ گارنٹر کَتھ کَرِ؟ شرکٲتِس تہٕ گارنٹرٕے کیٛاہ؟ تہٕ نا، گواہ گژھِ نا آسُن تیٚلہِ تہِ۔ بہٕ چھُس دَپان شرکٲتِس تہٕ گارنٹر کَتھ؟ أسۍ ہے شرکت گواہ گژھِ نا آسُن تیٚلہِ تہِ، تیٚلہِ تہِ چھُ لیکھِتھ دیُن ییٚتٮ۪ن۔ سُے دِمَے لیکھِتھ۔ لیکھِتھ ہے دِمَے بہٕ، سۄ چھِ گارنٹی۔ لیکھِتھ دِ، لیکھِتھ دِ۔ وَلہٕ بہٕ لیکھٕ پنٛنہِ اَتھٕ آز۔ تَلہٕ سا آز لیکھٕ بہٕ پنٛنہِ اَتھٕ۔ اُردو پٲٹھۍ لیکھو۔ آ۔ نہ، کٲشِر پٲٹھی۔ أسۍ چھِ کٲشِرۍ، أسۍ لیکھو کٲشِر پٲٹھی۔ بسم اللہ الرحمن الرحیم۔ دَپان ییٚمہِ ساتہٕ تہِ کانٛہہ قدم گژھِ تُلُن، اہن، چاہے گۄڈٕ گژھِ کَرُن لیکھُن بسم اللہ۔ گژھِ، کانٛہہ چیٖز، گۄڈٕ گژھِ کَرُن بسم اللہ، پَتہٕ چھُ کَرُن خۄداے برکت۔ بسم اللہ الرحمن الرحیم۔ آز چھُ تٲریٖخ، تٲریٖخ کٔژِم چھُ آز؟ ہسا چھُ 20۔ 20۔ آز تٲریٖخے 20 دُہچہِ 3:30 چھِ خۄجہِ صٲب تہٕ بہٕ پانہٕ ؤنۍ اکھ پارٹنرشِپ کران تہٕ اکھ لفظ کران پانہٕ ؤنۍ، أسۍ ہسا ہٮ۪مو مال، سہارن پوٗری مال ہسا ہٮ۪مو أسۍ شرکٲتِس پٮ۪ٹھ۔ پونٛسہٕ ہسا گٔیہِ خۄجہِ صٲبٕنۍ، محنت مٔزوٗرۍ گٔیہِ میٛٲنۍ، یعنی کہِ غفار صٲب۔ غفار صٲبٕنۍ۔ غفار صٲبٕنۍ گٔے محنت تہٕ مٔزوٗرۍ، خۄجہِ صٲبٕنۍ گٔے پونٛسہٕ۔ تہٕ خۄجہِ صٲبَس چھُنہٕ پونٛسو بغٲر کٕہٕنۍ تہِ چیٖز دیُن۔ باقٕے یہِ محنت لَگہِ، مٔزوٗرۍ لَگہِ، باقٕے یہِ پَکنایہِ، سُہ ہسا پَکنایہِ سورُے کار غفار صٲب، یعنی کہِ بہٕ۔ تہٕ پگاہ ییٚلہِ نفع اَتھ وارٕ کارٕ یِیہِ، تَمہِ نفعُک حقدار چھُ نٮ۪صبَس خۄجہِ صٲب، نٮ۪صبَس چھُس بہٕ۔ یہِ گوٚوُے میون دستخط، یعنی کہِ غفار صٲبُن۔ نہ، کَتھ بوز، کَتھ بوز، بہٕ ترٛاوَے اوٚڑ مال پَتہٕ سٹور، سُہ کُس لاگہِ مےٚ؟ سُہ چھُ پَتہٕ اَسہِ پانہٕ ؤنۍ مَشوَرٕ، سُہ چھُ پانہٕ ؤنۍ مَشوَرٕ، سُہ گٔے رٕژ کٲم۔ سُہ گٔے رٕژ کٲم۔ گۄڈٕ دِس دوٚپُے، سۄ گٔے رٕژ کٲم، ژٕ کیٛازِ؟ دھیان، دھیان، دھیان۔ مےٚ ژےٚ ووٚنُے۔ ژٕ مہ چھُکھ کینٛہہ جاسوٗس واسوٗسی کَرنہِ؟ ہے، کیٛاہ سا چھُکھ وَنان؟ خۄجہِ صٲب پَرُس نیوٗم مےٚ ژےٚ نِش مال، کیٛاہ رووُے ژےٚ؟ پَرُس تہِ ژےٚ سۭتۍ کٲم کٔرٕم۔ لیکھ سا ژٕ، کر سا ژٕ بَروسہٕ آز۔ کر ژٕ بَروسہٕ، بہٕ نیرٕ پَتہٕ وَنَے۔ یہِ جاسوٗسی آسہِ۔ ژٕ کر میٲنِس پٮ۪ٹھ بَروسہٕ، بہٕ چھُس نہٕ جاسوٗس واسوٗس کِہیٖنۍ، ژٕ کر میٲنِس پٮ۪ٹھ بَروسہٕ۔ پَتہٕ وٕچھ ژٕ، ژٕ زینکھا رۄپیَس 10 لَچھ کینٛہہ، لیکھ ژٕ، کر ژٕ دستخط۔ دَپان ژےٚ کرٛہِنۍ دٔج گٔنٛڈِتھ چھُکھ آمُت مےٚ باسان۔ ہے، یہِ ہسا چھُ گرم آز، یہِ ہسا چھُ گرم نٮ۪برٕ، خۄجہِ صٲب، یہِ چھے نہٕ پَے۔ تُل سا۔ کر سا ژٕ دستخط۔ خۄجہِ صٲب وۄنۍ زاگن۔ دوٚپمَے، سٲری۔ ژٕ کر دستخطٕے یوت، ژٕ نَے مانہِ کینٛہہ، ژےٚ خۄجہِ کَتہِ تُلکھ مےٚ؟ ژےٚ نَے چھُے پونٛسہٕ زیننُک حِساب کِتابٕے، ژےٚ چھُے گوٚمُت حرام ۂرسہٕ کھٮ۪نَس۔ بہٕ چھُسے ژٕ حرام نِش نٮ۪بر کَڑان۔ سوٗد خوری مہ کر کینٛہہ، أسۍ کَرو پارٹنرشِپ، بہٕ ہاوَے ژےٚ نوٚوُے عالمہ آز۔ لیکھ ژٕ کر دستخط۔ نوٚوُے ہو، نوٚوُے؟ نوٚوُے، آ۔ نوٚو عالمہ ہاوَے۔ کیٛاہ؟ سکوٗن یی ژےٚ۔ سکوٗن یی اَتھ بِزنِسَس۔ سکوٗن؟ سکوٗن، سکوٗن، یعنی کہِ دِل گژھِ شاد۔ اچھا۔ ییٚمہِ ساتہٕ ژٕ پگاہ 10 لَچھ رۄپیہِ نٮ۪صٕف ہُہ رَٹَکھ، یا نفع، یا 5 لَچھ رَٹَکھ نفع، دِل گژھِ شاد، سکوٗن یی۔ ہے، ژٕ کیٛاہ وَنان؟ کر دستخط۔ تہٕ مےٚ نہ چھُ یہِ زانٛہہ کوٚرمُت، بہٕ ہا چھُس یِتھَے پٲٹھۍ کٲم کران زیادٕ۔ ژٕ کر آزمٲیِش اَکہِ لَٹہِ، بہٕ ہاوَے۔ کر ژٕ دستخط۔ وۄنۍ گژھِ چیک کَرُن۔ نہ، ژٕ ترٛٲوزِ مےٚ اٮ۪کاوُنٛٹَس۔ اٮ۪کاوُنٛٹَس وَن، ژٕ ترٛٲوزِ مےٚ اٮ۪کاوُنٛٹ۔ یہِ کیٛاہ تھوٚوُے مےٚ یَتھ پٮ۪ٹھ؟ یہِ روزِ ژےٚ نِش۔ یہِ تھاوو ژےٚ نِش، أڑہَن تھاوو مےٚ نِش۔ وٕچھ سا، یہِ گوٚو ژےٚ اٮ۪کاوُنٛٹ نمبر 00003654۔ یہِ گوٚو اٮ۪کاوُنٛٹ نمبر، یہِ کٔرۍزِ گوٗگٕل پے، ایم پے، یُس تہِ پے ژےٚ تَگی تہِ، اَتھ چھُ گژھان۔ تہٕ مےٚ چھا کَم پے چلان؟ تُل سا نیر ژٕ۔ مےٚ چھے کامہِ اکھ، بہٕ نیرَے وٕنکٮ۪س۔ تہٕ بہٕ لاگَے اٮ۪کاوُنٛٹَس، ترٛٲوزِ ژٕ پونٛسہٕ وٕنۍ۔ وٕنۍ ترٛٲوزِ اٮ۪کاوُنٛٹَس۔ کوتاہ ترٛاوٕ؟ ژٕ ترٛٲوزِ ژوروَے لَچھ یِکوَٹَے۔ تہٕ نہ، 4 لَچھ کَتہِ ترٛاوٕ یِکوَٹَے؟ بوز، بوز، بوز۔ ژٕ ترٛاو ایٹ اَ ٹایم 4 لَچھ، پَتہٕ وَنَے ژےٚ بہٕ خبر۔ ترٛاو ژٕ 4 لَچھ تہٕ پَتہٕ بوزَکھ ژٕ رٕژ شیٚش۔ ہَتو، ژےٚ ما چھُے گَرِ کینٛہہ خانٛدَر وانٛدَر کٲنٛسہِ؟ تَمہِ چھُکھ دَپان أکِس ساتہٕ ترٛاو 4 لَچھ۔ سۄ نہ سا چھَنہٕ کَتھ۔ ترٛاو سا ژٕ 4 لَچھ، ژےٚ ووٚنُے نا مےٚ چھُ ہیوٚن مال۔ ژےٚ سارَن پوٗری ہیوٚت۔ ژٕ ترٛٲوزِ مےٚ 4 لَچھ، بہٕ نیرَے۔ تہٕ کَرَے کٲم، پَتہٕ کَرو باقٕے کَتھ أسۍ فونَس پٮ۪ٹھ۔ تہٕ مےٚ چھِ وٕنکٮ۪س جلدی پَہَن۔ 4 لَچھ ترٛٲوزِ وٕنۍ تہٕ بہٕ لاگہٕ مال ہیوٚن۔ اچھا، ٹھیٖک چھا؟ اَدٕ کیٛاہ۔ خۄجَن کیٛاہ سا دِتۍ رۄپیَس 4 لَچھ تہٕ أمِس ہاوٕ بہٕ لالٹیٖن۔ اوہ، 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 زبردست ریسٹورنٹ چھُ۔ گۄڈٕ کھٮ۪مَے بہٕ ریسٹورنٹَس منٛز کینٛہہ بَتہ وَتہ، بِریانیہ وِریانیہ۔ پَتہٕ چھُ سہلٕے۔ خۄجہِ سُنٛد، خۄجَس ہوو مےٚ آز لالٹیٖن۔ فی الحال کھٮ۪مو، یہِ چھُ زبردست ریسٹورنٹ نسا، ییٚمیُک ناوٕے مےٚ بوٗزمُت چھُ۔ سرینگرٕ بوٗز مےٚ ییٚتٮ۪ن چھُ نِلوَس منٛز یُتھ ریسٹورنٹ زبردست، تیٚلی آس بہٕ یوٚتنَس۔ فی الحال دِتۍ خۄجَن، گۄڈٕ کَرٕ نا بہٕ حِساب، خۄجَن کیٛاہ سا دِتۍ رۄپیَس 4 لَچھ سارن پوٗری خٲطرٕ۔ او زہر ہٮ۪مَس بہٕ سارن پوٗری، مےٚ چھا پَے تہِ کیٛاہ گوٚو؟ بہٕ ہا بٕڈاو شٲہی۔ ہے، وَل سا، ہے، چھا ویٹر کانٛہہ؟ سر۔ کیٛاہ کیٛاہ چھُو؟ کیٛاہ حظ؟ سورُے کیٛاہ چھُ ییٚتہِ؟ تہٕ مےٚ کَتہِ چھُ یہِ وۄتھان؟ ژٕ وَن مےٚ زبٲنی۔ رِستہٕ چھِ، کباب چھِ، لہبے کباب چھِ، دانہِ وَل کۄرمہ چھُ۔ نہ، نہ، ٹھٔہر، ٹھٔہر، مےٚ یہِ وَن ییٚتٮ۪ن ہَے شکل تہِ بَنٲیِتھ نا۔ اَہَن حظ، آ، بِلکُل۔ ژٕ وَن سا مےٚ، بہٕ کھٮ۪مہٕ ساروی کھۄتہٕ سپیشل گٔے بِریانی چھا؟ اَہَن حظ، بِلکُل۔ اَن سا بِریانی۔ اَن سا لَگَس ژٕ بِریانی۔ آز گٔے 10-15 دۄہ أمِس چھُنہٕ نوٚنُے، نہ چھُ أمِس فونٕے گژھان تہٕ نہ کِہیٖنۍ۔ یہِ کیٛاہ دٔلیٖلا چھِ؟ اما یَتھ چھُنہٕ فونٕے فون، یہِ نَے نوٚنُے چھُ کُنہِ۔ مےٚ 4 لَچھ رۄپیہِ نی، مےٚ دوٚپ بہٕ ہٮ۪مہٕ سارن پوٗری، بیٚیہِ کَرَس بہٕ ٹرٛاے۔ أمے دوٚپ أسۍ کَرو پارٹنَرشِپ، یہِ گوٚو غٲبٕے أتھۍ سۭتۍ۔ ییٚمہِ ریسٹورنٹُک ناو بوٗز مےٚ سرینگرٕ، بوٗزوا؟ نِلوَس منٛز چھُ ریسٹورنٹ، یہِ بوٗز مےٚ سرینگرٕ ییٚمہِ ریسٹورنٹُک ناو۔ تہٕ فرٛٮ۪نٛڈٕس ریسٹورنٹ۔ اَن سا بِریانی، آز وٕچھے نا ژےٚ بہٕ سپیشل چھا، تیٚلہِ دِمہٕ نا بہٕ پَتہٕ کرٛٮ۪کہٕ نٮ۪برٕ کَنہِ۔ وَلہٕ سا شاباش۔ تہٕ مےٚ ؤنۍ تو اَکھ چیٖز، یَپٲرۍ اَکھ مِنٹ کَتھ وَنَے۔ ؤنِو حظ۔ ژٕ کٔرۍ زِ کٲم، مےٚ سۭتۍ چھُ سُہ منٛزٕ آسان سُہ ٹٲٹھ دِتھ سُہ نفر، سُہ خۄجہِ وۄجہِ۔ خۄجہِ چھِ تٔمِس وَنان۔ اَہَن حظ۔ اگر سُہ مےٚ پٔتۍ کِنۍ کُنہِ ساتہٕ یور آو تہٕ دوٚپنی یور ما آو پھلٲنۍ بہٕ۔ ٹھیٖک۔ تٔمِس ہیٚژ نہٕ ذِمہٕ۔ ٹھیٖک۔ دٔپۍزٮ۪س، نہ حظ، اَسہِ چھُنہٕ سُہ وُچھمُتُے۔ اَہَن حظ۔ اَوا، نیٖرِو خۄدایَس حوالہٕ۔ چلو ٹھیٖک۔ نیٖرِو خۄدایَس حوالہٕ۔ نہ، واقعی بِریانی چھِ مَزٕدار۔ نہ، بِریانی چھِ مَزٕ زبردست۔ تہِ دِمَے بہٕ نظر۔ اَوَے یورٕ خۄجہِ کیٛاہ سا کَرِ پریشٲنی۔ آ، یہِ۔ بِریانی تہِ اوس مَزٕ بَلایا۔ آ، یِہوٚے چھُ۔ مےٚ باسان خۄجہِ آو۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حظ، وارٕ پٲٹھۍ چھِوا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ یوٚت ما آو نفر اکھ، سُہ چھُ لگ بگ کباب وباب، رِستہٕ پِستہٕ کھٮ۪ونٕے یِمن جگہن۔ یوٚت ما آو نفر صُبحن پٮ۪ٹھ کانٛہہ؟ سر، یور چھِ یِوان دۄہس نفرٕ ساسا۔ اچھا۔ نفرٕ ہتا، نفرٕ ساسا، 2000۔ یور چھِ آسان رش واریاہ سر۔ یِوان چھِ واریاہ، یِوان چھِ واریاہ۔ آمُت ما آسہِ حظ، مگر بہٕ ما زانن یِتھ پٲٹھۍ حظ۔ یہِ کیٛاہ، یہِ نفر ما اوس ییٚتہِ؟ پرٛزنووا تۄہہِ یہِ؟ نہ حظ، مےٚ نہ پرٛزنووُے۔ تٔمۍ کوٚر مےٚ یہِ ہسا، تٔمۍ دوٚپ، ہے، مےٚ دِ سا رۄپیَس 4 لَچھ، بہٕ ہسا ہٮ۪مہٕ سارن پوٗری مال۔ اچھا۔ آز گٔے مےٚ 15 دۄہ سُہ ژھانٛڈان، وۄنۍ چھُس بہٕ بوزان، سُہ ہسا چھُ کھٮ۪وان بَڑٮ۪ن بَڑٮ۪ن ریسٹورنٹن پٮ۪ٹھ بَتہٕ، ماز، کباب، رِستہٕ پِستہٕ وغٲرٕ شغٲرٕ۔ وۄنۍ آس بہٕ تہِ معلوٗم کران کران۔ ہے، نہ حظ۔ وۄنۍ وُچھ مےٚ ییٚتہِ بوٚڑ ریسٹورنٹ تہٕ مےٚ دوٚپ، نہ، آسہِ تی۔ ییٚتی آسہِ۔ نہ حظ، تیٚلہِ بوٚڑ ٹھگ چھُ سُہ تیٚلہِ۔ چھُ بوٚڑ ٹھگ تیٚلہِ۔ کوٗتاہ، 4 لَچھ کھیٚنیو؟ اہن حظ، سُہ 4 لَچھ نِیَن، دوٚپُن، ہے، بہٕ ہٮ۪مہٕ سارن پوٗری کیٛاہ تام۔ وَلہٕ۔ تہٕ بہٕ نیرٕ، بہٕ ژھانٛڈو نہٕ بیٚیہِ جایہِ سُہ۔ مگر سُہ چھُ، سُے پٔر ڈے چھُ یِوان مےٚ نِش، کباب کانتی چھُ سُہ کھٮ۪وان، بٹر چِکن چھُ سُہ کھٮ۪وان، تندوٗری چھُ سُہ کھٮ۪وان۔ مگر مےٚ چھُ پونٛسہٕ دِوان، اما أمِس خۄجہِ صٲبَس کِتھ پٲٹھۍ کھیٚیہِ مےٚ تِم پونٛسہٕ؟ وٕچھ خۄجہِ کٔمِس چھُ پَژھیومُت، تٔمِس اوس نہٕ تَمہِ ساتہٕ یِوان یہِ سَمٕجھ، اما یہِ ما پیٚیہِ مےٚ ٹھگ۔ پَژھیومُت کٔمِس؟ بیٚیہِ 4 لَچھ رۄپیہِ چھِنہٕ سَہَل کَتھ کینٛہہ۔